مُلٲزِم تہِ بارو دِوان، تنخواہس نہٕ یِوان کینٛہہ۔ مُلٲزِم تہِ بارو دِوان، تنخواہس نہٕ یِوان کینٛہہ۔ مۄکلان سُے چھُ اَکے پرٛٮ۪تَے، تہٕ یَتھے پَتَے درٛۄجر گوٚو، مےٚ کَتھ رَٹان چھَکھ ژٕ ہَتَے، یَتھے پَتَے درٛۄجر گوٚو۔ گوٚمُت چھُس بہٕ أنٛدٕرۍ، گوٚو سنا کیٛاہ وقتس۔ دَم پھٕٹۍ گوٚمُت چھُس بہٕ أنٛدٕرۍ، گوٚو سنا کیٛاہ وقتس۔ اَکٮ۪تھ لوٗکھ ایم پے کران تہٕ بیٚیَتھ بیٚچھان نقدس۔ تمام وٕچھن وٲلۍ دوست کٔرتن مظفر حسین دلبر سٕنٛدِ طرفہٕ سلام قبوٗل۔ السلام علیکم۔ اوترٕ پٮ۪ٹھ پھیوٗرُس بہٕ بازرس تہٕ مےٚ حظ زیوٗن تتہِ درٛۄجر، واریاہ درٛۄجر چھُ۔ لہذا چھُ از میانہِ نظمہِ ہُنٛد عنوان تہِ درٛۄجر۔ توے دوٚپمس، مےٚ کتھ رٹان چھکھ ژٕ ہتے، یتھے پتے درٛۄجر گوٚو۔ دوٚپمی، مےٚ کتھ رٹان چھکھ ژٕ ہتے، یتھے پتے درٛۄجر گوٚو، کھنزن مس تہٕ لایَن لتے، نہ یتھے پتے درٛۄجر گوٚو۔ مےٚ کتھ رٹان چھکھ ژٕ ہتے، یتھے پتے درٛۄجر گوٚو، کھنزن مس تہٕ لایَن لتے، یتھے پتے درٛۄجر گوٚو۔ بلاے لگے صبر تھاو۔ دوٚپمس، بلاے لگے صبر تھاو، مالنٮ۪ن پٮ۪ٹھ مہٕ مسلہٕ پاو۔ ہڑے پھٮ۪رن انے نَیے رٮ۪تے، تہٕ یتھے پتے درٛۄجر گوٚو، مےٚ کتھ رٹان چھکھ ژٕ ہتے، یتھے پتے درٛۄجر گوٚو۔ مُلٲزِم تہِ بارو دِوان، تنخواہس نہٕ یِوان کینٛہہ۔ مُلٲزِم تہِ بارو دِوان، تنخواہس نہٕ یِوان کینٛہہ۔ مۄکلان سُے چھُ اَکے پرٛٮ۪تے، تہٕ یتھے پتے درٛۄجر گوٚو، مےٚ کتھ رٹان چھکھ ژٕ ہتے، یتھے پتے درٛۄجر گوٚو، کھنزن مس تہٕ لایَن لتے، دوٚپمے یتھے پتے درٛۄجر گوٚو۔ ٲٹھن اَجہِ چھُ یِوان ٹھوٗل، پیوٚوہ نوٗل کۄکرٮ۪ن۔ ٲٹھن اَجہِ چھُ یِوان ٹھوٗل، نے پیوٚوہ نوٗل کۄکرٮ۪ن۔ راتھ تام اوس دوٗنہٕ ستے، تہٕ یتھے پتے درٛۄجر گوٚو، مےٚ کتھ رٹان چھکھ ژٕ ہتے، یتھے پتے درٛۄجر گوٚو، کھنزن مس تہٕ لایَن لتے، یتھے پتے درٛۄجر گوٚو۔ کلس گوٚمُت جنگُل چھُم، زیٹھیمٕژ چھم یہِ وٕچھ بُم۔ کلس گوٚمُت جنگُل چھُم، زیٹھیمٕژ چھم یہِ وٕچھ بُم۔ وُہن کُس بہٕ پان نٮ۪تے، یتھے پتے درٛۄجر گوٚو۔ سۄ چھِ مےٚ 20 رۄپیہِ دِوان شیوس تہٕ کٹہٕ أکِس۔ مےٚ دوٚپُس، "ہتے، امہِ نِش دِم تُجی، 20 پٮ۪ٹھے مےٚ نٲیِد کاک مارِ۔" توے دوٚپمس، کلس گوٚمُت جنگُل چھُم، زیٹھیمٕژ چھم یہِ وٕچھ بُم۔ 20 کُس بہٕ پان نٮ۪تے، یتھے پتے درٛۄجر گوٚو، کھنزن مس تہٕ لایَن لتے، یتھے پتے درٛۄجر گوٚو۔ 1200 گیسہٕ مٔٹ، گُلنٮ۪ن دپان سۄ تہِ پھٔٹ۔ 1200 گیسہٕ مٔٹ، گُلنٮ۪ن دپان سۄ تہِ پھٔٹ۔ ژۄلہِ پٮ۪ٹھ تِم رنان بتے، تہٕ یتھے پتے درٛۄجر گوٚو، انن کتہِ بِچٲرۍ وۄنۍ بیٚیہِ نَیہِ 1200 تِم۔ توے توٚملہٕ پھلٮ۪ن تُلُکھ پھکھ، تران ترٛکھ بٲژس۔ توٚملہٕ پھلٮ۪ن تُلُکھ پھکھ، تران ترٛکھ بٲژس، تتھ تہِ نیران ربڑ ہتے، تہٕ یتھے پتے درٛۄجر گوٚو، کھنزن مس تہٕ لایَن لتے، یتھے پتے درٛۄجر گوٚو۔ تمٲکہِ سُم چھم نہٕ رۄپے، ژٕ کر ژھۄپے ڈارلِنگ۔ تمٲکہِ سُم چھم نہٕ رۄپے، ژٕ کر ژھۄپے ڈارلِنگ۔ ہڑے، چیوٚن مےٚ آسٮ۪م ٹھوٗلہٕ گتے، یتھے پتے درٛۄجر گوٚو۔ چیوٚن مےٚ آسٮ۪م ٹھوٗلہٕ گتے، یتھے پتے درٛۄجر گوٚو، کھنزن مس تہٕ لایَن لتے، یتھے پتے درٛۄجر گوٚو۔ پوشہٕ کتے اسہِ پۄلاو، شُر اکھے زاو علاو۔ پوشہٕ کتے اسہِ پۄلاو، شُر اکھے زاو علاو۔ منٛگتہٕ دیُتمُت آسہِ ہے ہتے، تہٕ یتھے پتے درٛۄجر گوٚو، کھنزن مس تہٕ لایَن لتے، یتھے پتے درٛۄجر گوٚو، مےٚ کتھ رٹان چھکھ ژٕ ہتے، یتھے پتے درٛۄجر گوٚو۔ پلاسٹک بہٕ ہٮ۪کہٕ نہٕ أنِتھ، ژٕ چھکھ سٔنِتھ ترامس۔ دوٚپمے، پلاسٹک بہٕ ہٮ۪کہٕ نہٕ أنِتھ، ژٕ چھکھ سٔنِتھ ترامس۔ مےٚ ہاے آمٕژ گُرٕ بتے، تہٕ یتھے پتے درٛۄجر گوٚو، کھنزن مس تہٕ لایَن لتے، یتھے پتے درٛۄجر گوٚو، مےٚ کتھ رٹان چھکھ ژٕ ہتے، یتھے پتے درٛۄجر گوٚو۔ منٛز کیو ہُدُے منٛز چے ژھٔڑٕے، یِتھے پٲٹھۍ اَسہِ کٔڑٕے زڑ۔ منٛز کیو ہُدُے تہٕ منٛز چے ژھٔڑٕے، یِتھے پٲٹھۍ اَسہِ کٔڑٕے زڑ۔ مگر لوٗکن أنٛدٕرۍ توتہِ زیتے، تہٕ یتھے پتے درٛۄجر گوٚو، مےٚ کتھ رٹان چھکھ ژٕ ہتے، یتھے پتے درٛۄجر گوٚو، کھنزن مس تہٕ لایَن لتے، یتھے پتے درٛۄجر گوٚو۔ کامہِ دۄہ از کُنہِ نہٕ بنان، ژٕ چھکھ ونان مال کڑ۔ دوٚپمے، کامہِ دۄہ از کُنہِ نہٕ بنان، ژٕ چھکھ ونان مال کڑ۔ ہڑے بہے مینن دۄہس وتے، تہٕ یتھے پتے درٛۄجر گوٚو، کھنزن مس تہٕ لایَن لتے، یتھے پتے درٛۄجر گوٚو، مےٚ کتھ رٹان چھکھ ژٕ ہتے، یتھے پتے درٛۄجر گوٚو۔ رٮ۪تھ ووتُم کھٮ۪وان ہاکھ، دِوان پاکھ گۄگجن۔ دوٚپمے، رٮ۪تھ ووتُم کھٮ۪وان ہاکھ، دِوان پاکھ گۄگجن۔ اڑے زنہٕ ہے ڈوٚلُم قٕسمتے، تہٕ یتھے پتے درٛۄجر گوٚو، مےٚ کتھ رٹان چھکھ ژٕ ہتے، یتھے پتے درٛۄجر گوٚو، کھنزن مس تہٕ لایَن لتے، یتھے پتے درٛۄجر گوٚو، یتھے پتے درۄجر گوٚو۔ وۄمید چھِ زِ أزِچ ڈٲلۍ تہِ آسہِ تۄہہِ پسند آمٕژ۔ بِہِو خۄدایس حوالہٕ، سمکھو برونٛہہ کُن بیٛاکھ نٔو ڈٲلۍ ہٮ۪تھ۔ شُکریہ۔